پانٛژھ شےٚ رٮ۪تھ سٹاٹ کٔرمٕتۍ حظ جِناب. یہِ چھُ اَسہِ نِیرٮ۪سٹ سومو سٹینٛڈ یُس چھُنہٕ حظ آرِزال, یُس مین روڈ آرِزال چھُنہٕ حظ کھسان, أتۍنَسٕے چھُ یہِ کھوورِ سایڈٕ حظ سومو سٹینٛڈ, أتھۍ منٛز حظ چھُ یہِ اَسہِ چالوٗ کوٚرمُت واشِنٛگ پویِنٛٹ. ییٚتُتھ چھِ أسۍ واشِنٛگ کَران حظ گاڑٮ۪ن, فُل سٔروِس دِوان. اگر کیٚمِکَل واش آسہِ, ہر کانٛہہ واش فُل, مطلب ہُڈ وُڈ ڈِش سیٖٹہٕ ویٖٹہٕ کَمپٕلیٖٹ, دارِ وارِ کیٚمِکَل سۭتۍ دِوان, سورُے حظ فرٛٮ۪ش دِوان گٲڑۍ کٔرِتھ. بیٚیہِ چھِ اَسہِ تھایمژٕ اِنشاء اللہ یوٚتَتھ حظ مُنٲسِب ریٹ. یُس اَسہِ نِش کَنٹِنیوٗ حظ شےٚ سٔروِس کَرِ, سُہ تِم سٔروِس چھِ أسۍ تٔمِس یوٚتُتھ فِرٛی کَران. تہٕ بیٚیہِ چھِ اَسہِ سٲلمو کھۄتہٕ یوٚتُتھ ریٹ, کیٛازِکہِ یہِ چھُ غریٖب علاقہٕ, اَسہِ چھِ ریٹہٕ تھایمژٕ ییٚتہِ نارمَل. أسۍ چھِ آز یوٚتُتھ بایکہِ رَٹان ہَتھ رۄپیہِ عام, یُس اَسہِ لوکَل یوٚتُتھ یہِ پَنُن سومو سٹینٛڈ چھُ, یِم اَسہِ ییٚتہِ چہِ گاڑِ چھِ, یِمَن چھِ أسۍ فُل سٔروِس رَٹان 200 رۄپیہِ. وۄنۍ یُس دوٗریُک آسہِ تہٕ تٔمِس تہِ رَٹو أسۍ ای, تٔمِس تہِ رَٹو أسۍ 200 رۄپیہِ فُل سٔروِس. آ, یۄس پَتہٕ اَسہِ نِش آلٹرو ویگنار چھِ یِوان یا سِوِفٹ چھِ یِوان, وٕنکیٚنَس چھِ نَیہِ نَیہِ گاڑِ آمژٕ, تِمَن چھِ اَسہِ پَتہٕ مُختٔلِف رَٹان. ییٚمِس یوٗتاہ مطلب 250-300, 300 ہیوٚر چھِنہٕ أسۍ رَٹان کینٛہہ. ٹِپرَس چھِ أسۍ 500 رۄپیہِ رَٹان, جے سی پی یَس چھِ أسۍ 800 رۄپیہِ رَٹان, ٹرٛیکٹرَس چھِ أسۍ 400 رۄپیہِ رَٹان, یِتھٕے کٔنۍ. مگر سٔروِس حظ چھِ برابر أسۍ کَران یِمَن. اگر کٲنٛسہِ تہِ کینٛہہ تہِ ویریشَن آسہِ سٔروِس منٛز, تٔمِس ہٮ۪کو أسۍ دُبارٕ واپَس فِرٛی سٔروِس کٔرِتھ. اگر تٔمِس باسہِ مےٚ نا گٔے نہٕ سٔروِس برابر کینٛہہ, تٔمِس کَرو أسۍ أتۍنَسٕے بیٛاکھ سٔروِس. تَمامَن وَنان تُہۍ یِیِو یوٚتُتھ, اِنشاء اللہ تۄہہِ سۭتۍ آسہِ اَصٕل پٲٹھۍ کَتھ یِوان کَرنہٕ, رٮ۪سپٮ۪کٹ آسو أسۍ تُہٕنٛز کَران, تہٕ بیٚیہِ اِنشاء اللہ تُہٕنٛز گٲڑۍ آسہِ یوٚتُتھ چَمکان. تہٕ اِنشاء اللہ یُس اَسہِ نِش کَنٹِنیوٗس شےٚ سٔروِس کَرِ, سٔتِم سٔروِس آسو فِرٛی أسۍ کَران. مٔزیٖد جِناب, یوٚتُتھ چھُ اَسہِ بیٹرٛی وول تہِ, بیٹرٛی کٲم چھِ ییٚتہِ A to Z گژھان, تہٕ بیٚیہِ چھُ اَسہِ ییٚتُتھ ڈِزَل مِستِر تہِ تہٕ پیٹرول مِستِر تہِ. اِنجَن اَوَر ہالِنٛگ چھِ یوٚتُتھ گژھان, یوٚتُتھ چھِ کَمانہِ کٲم گژھان, یوٚتُتھ چھِ ہر کانٛہہ سِپیر پاٹ آیٹَم بَنان, ٹایر چھِ بَنان یوٚتُتھ, مُبلیل چھُ ایویلیبٕل اَسہِ یوٚتُتھ, ہر کانٛہہ چیٖز. یوٚتُتھ گژھِ نہٕ کَسٹمَرَس کانٛہہ تہِ پرٛابلِم, تٔمِس چھُنہٕ سرینگر دورُن, ماگَم دورُن کینٛہہ, تٔمِس چھُ ہر کانٛہہ چیٖز یوٚتُتھ ایویلیبٕل. یوٚتُتھ اَسہِ مِستِر تہِ, مطلب یُس اِنجَن کٲم تہِ چھُ کَران A to Z, ماروتی اِنجَن کٲم چھُ کَران, بیٹرٛی, نِو بیٹرٛی آسان بَکار, نِو ٹیر آسان بَکار, ہر کانٛہہ آیٹَم چھُ اَسہِ یوٚتُتھ تھوٚمُت دٔستِیاب. تہٕ بیٚیہِ چھِ یوٚتُتھ اَسہِ سٔروِس تہِ ہر کُنہِ جایہِ گژھان, گاڑِ سٔروِس تہِ, مطلب اَسہِ چھِ ییٚتہِ پٮ۪ٹھ بَڈگوم تہِ سٔروِس گژھان, ییٚتہِ پٮ۪ٹھ بیٖرو تہِ گژھان, ییٚتہِ پٮ۪ٹھ دۄدٕ پَتھر گژھان, ییٚتہِ پٮ۪ٹھ توسہٕ مٲدان گژھان, ییٚتہِ پٮ۪ٹھ درٛانٛگ گژھان, ییٚتہِ پٮ۪ٹھ چھِ أسۍ پرٛونٛس تہِ گاڑِ سوزان, ییٚتہِ پٮ۪ٹھ چھِ اَسہِ بیٖرو تہِ پَکان سٔروِس, سرینگر چھِ ییٚتہِ پٮ۪ٹھ اَسہِ سٔروِس پَکان. یہِ چھُ سومو سٹینٛڈ آرِزال, یوٚتُتھ یہِ اَسہِ ؤرٕک شاپ تہِ چھُ چَلان, سٔروِس پویِنٛٹ تہِ چھُ چَلان, بیٚیہِ ہر کانٛہہ آیٹَم چھُ ییٚتہِ اَسہِ دٔستِیاب. مطلب اگر یوٚتُتھ کانٛہہ کَسٹمَر یی, تٔمِس آسہِ گاڑِ کٲم کَرٕنۍ, تٔمِس گژھِ نہٕ یوٚتُتھ کھٮ۪ن چٮ۪نٕچ تہِ پرٛابلِم کِہیٖنۍ, یوٚتُتھ چھُ تٔمِس ریسٹورَنٛٹ اے کَلاس ریسٹورَنٛٹ یوٚتنَس. آ, اگر کٲنٛسہِ فیملی تہِ آسہِ سۭتۍ, تٔمِس آسہِ گاڑِ کٲم کَرٕنۍ 2 دۄہ تہِ, سُہ ہیٚکہِ یوٚتُتھ, تٔمِس ہیٚکہِ یوٚتُتھ کَمرٕ تہِ ایویلیبٕل گٔژھِتھ ہوٹلَس منٛز, فیملی آسٮ۪س سۭتۍ, تٔمِس چھِنہٕ کانٛہہ تہِ پرٛابلِم یوٚتُتھ.